السلام علیکم۔ خٲر مقدم چھِو تُہۍ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ حیدرآبادٕچ اَکھ فیمس ریسِپی شیئر، ییٚمیُک زَن ناو چھُ مسالے دار تلا ہوا گوشت۔ یہِ بناوُن چھُ واریاہ زیادٕ سہل تہٕ آسان۔ اَمہِ خٲطرٕ چھُ اَسہِ ماز کِلوٗ اکھ نیُمُت۔ یہِ ماز چھُ اَسہِ گۄڈٕ کینٛہَس ٹایمَس میرینیٹ کرنہِ تھاوُن۔ اَتھ منٛز ترٛوو اَسہِ جِنجر گارلِک پیسٹ اکھ چمچہٕ۔ مرژٕوانٛگن زٕ چمچہٕ، لیٚدرِ چمچہٕ اکھ، گرم مسالہٕ چمچہٕ اکھ، میٖٹ مسالہ اکھ چمچہٕ، نوٗن پننہِ ٹیسٹ ایکارڈنگ، بیٚیہِ ترٛووُس بٲدیان پاوڈر۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ مِکس تہٕ تھاوُن کینٛہَس ٹایمَس میرینیٹ کرنہٕ خٲطرٕ۔ یَپٲرۍ کِنۍ لوگ اَسہِ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ کَرو أسۍ اَتھ منٛز کینٛہہ کھڑے مسالے ایڈ، یَتھ منٛز زَن اَسہِ نیُمُت چھُ تیز پتہ زٕ، بٕڈ ٲل اَکھ، سبٕز ٲل زٕ، بیٚیہِ دالچیٖن کلمہٕ اَکھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز گنٛڈٕ زٕ چاپ کٔرِتھ۔ یِم گنٛڈٕ تَلوکھ أسۍ اَصٕل پٲٹھۍ، یِم چھِ اَسہِ گولڈن براوُن کَرٕنۍ۔ یِمن گنٛڈن گوٚو کلر چینج، وۄنۍ کَرو أسۍ اَتھ منٛز ایڈ یہِ ماز۔ یہِ کَرون مِکس اَصٕل پٲٹھۍ۔ یہِ ماز اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکس کٔرِتھ، وۄنۍ کَرو أسۍ اَتھ منٛز آبہٕ گِلاس اَکھ ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ کینٛہَس ٹایمَس ٹھانٛڈ، ییٖتِس ٹایمَس اَتھ یہِ رَس شرٛوپہِ۔ اَتھ شرٛوپیو یہِ رَس، وۄنۍ چھُ اَسہِ تیٖتِس ٹایمَس تَلُن، ییٖتِس ٹایمَس نہٕ اَتھ سایڈو تیٖل نیرِ۔ اَتھ درٛاو سایڈَن اَصٕل پٲٹھۍ تیٖل۔ وۄنۍ کَرو أسۍ اَتھ منٛز مَرژٕوانٛگَن زٕ ژور ایڈ۔ بیٚیہِ ترٛاووس دانہِ وَل۔ بیٚیہِ ترٛاووس میتھ۔ کینٛہَس ٹایمَس بیٚیہِ تیار کٔرِتھ گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دِیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔